السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، اکھ مشہوٗر صحابی، سُہ اوس فرماوان، "إن المؤمن يرى ذنوبه كأنه قاعد تحت جبل يخاف أن يقع عليه۔" کہِ یُس زن مومن چھُ، سُہ چھُ پننٮ۪ن گۄنہن یِتھ پٲٹھۍ محسوٗس کران، زن تہِ چھُ تٔمِس پنُن پان أکِس پہاڑس تٔلۍ کِنۍ باسان، اور تٔمِس چھُ اندیش باسان کہِ یہِ پہاڑ گوٚژھ نہٕ مےٚ پٮ۪ٹھ پیوٚن اور بہٕ گوٚژھُس نہٕ ہلاک گژھُن۔ "وإن الفاجر يرى ذنوبه كذباب مر على أنفه فقال به هكذا، قال أبو شهاب بيده فوق أنفه۔" اور یُس زن اکھ گۄناہ گار چھُ آسان، سُہ چھُ پننٮ۪ن گۄنہن یِتھ پٲٹھۍ محسوٗس کران، زن تہِ چھِ اکھ مٔچھ وٕڑان وٕڑان یِوان اور سۄ چھِ أمۍ سٕنٛدِ نستہِ پٮ۪ٹھ بیٚہوان اور یہِ چھُس اتھ سۭتۍ اشارٕ کران اور سۄ مٔچھ چھِ ژلان۔ یعنی أکِس فٲجرس نزدیٖک چھنہٕ گۄنہس کٕہٕنۍ تہِ، أکِس فٲجرس چھُنہٕ گۄناہ کِہیٖنۍ تہِ باسان۔ یہِ چھُ لایٹلی اتھ گۄنہس نِوان۔ ییٚلہِ زن مومن گۄنہس چھُ ہلاک کردہ زانان، أمِس چھِ پتہ آسان کہِ بہٕ چھُس گۄناہ گار، اور أمِس چھِ پتہ آسان کہِ یُس مےٚ یہِ گۄناہ کوٚر، بہٕ گژھٕ امہِ سۭتۍ ہلاک۔ اور حقیٖقت تہِ چھِ یِہوٚے۔ نبی کائنات صلی اللہ علیہ وسلمو تہِ چھُ بیان کوٚرمُت کہِ آدم علیہ الصلوۃ والسلام سٕنٛز سٲرٕے اولاد چھِ انتہٲیی خطا کار، لیکن خطا کارن منٛز چھُ بہتر سُہ یُس اسہِ منٛز زیادٕ توبہٕ کرن وول آسہِ۔ اسی لیے اللہ تعالیٰ سٕنٛدِس دربارس اندر کرو توبہٕ، اللہ تعالیٰ سٕنٛدِس دربارس اندر کرو منٛگہٕ منٛگ، اللہ تعالیٰ سٕنٛدِس دربارس اندر کرو آہ زٲری۔ یِہوٚے چھُ مومن سٕنٛز شان تہٕ یِہوٚے چھُ مومن سٕنٛز پہچان۔ اور ییٚمۍ زن اللہ تعالیٰ سُنٛد دربار ترٛوومُت چھُ، ییٚمۍ زن اللہ تعالیٰ سُنٛد دربار مٔشروومُت چھُ، یُس زن نہٕ پننٮ۪ن گۄنہن پٮ۪ٹھ ودان چھُ، سُہ زٲنۍ ہُن، سُہ چھُ فٲجر۔ تٔمۍ سٕنٛدِس دِلس چھِ مۄہر پیٚمٕژ۔ تٔمِس وَنہِ کٲنٛسہِ ہُنٛد کانٛہہ بیان اثر کرِ نہٕ کینٛہہ۔ اللہ تعالیٰ ہس کرو دعا کہِ اللہ تعالیٰ بچٲیِن اسہِ، اللہ تعالیٰ بچٲیِن اسہِ یِتھِ عذاب نِش۔ یہِ تہِ چھُ اکھ عذاب اکھ، کہِ ییٚمۍ سٕنٛدِس دِلس نہٕ کٕہٕنۍ تہِ احساس گژھِ کہِ بہٕ ہسا چھُس گۄناہ گار، بہٕ ہسا چھُس خطا کار، بہٕ ہسا چھُس انتہٲیی گۄناہ گار۔ یہِ تہِ چھُ اکھ بوٚڑ بار عذاب اکھ اللہ تعالیٰ سٕنٛدِ طرفہٕ، ییٚمِس نہٕ ییٚمہِ چیٖزُک احساس تہِ گژھِ۔ اسی لیے مُسلمانو، اللہ تعالیٰ سٕنٛدِس دربارس اندر کرو توبہٕ، تِکیازِ اللہ رب العزت چھُ اسہِ قرآنِ مجیدس اندر بار بار تعلیٖم دِوان توبٕچ۔ تُہۍ سٲری کٔرِو توبہٕ رۄب سٕنٛدِس دربارس اندر، تُہۍ سٲری کٔرِو توبہٕ، تُہۍ سٲری کٔرِو منٛگہٕ منٛگ رب العالمین سٕنٛدِس دربارس اندر۔ اور ییٚلہِ اکھ انسان اللہ تعالیٰ سٕنٛدِس دربارس اندر توبہٕ کرن وول چھُ بنان، منٛگہٕ منٛگ کرن وول چھُ بنان، آہ زٲری چھُ کران، پنُن قلم رۄب سٕنٛدِس دربارس اندر چھُ دراز کران، پنٕنۍ اتھٕ رۄب سٕنٛدِس دربارس اندر چھُ دراز کران، اللہ تعالیٰ چھُ أمِس پریشٲنیو نِش تہِ نجات دِوان، مُصیبتن نِش تہِ نجات دِوان۔ اللہ تعالیٰ چھُ أمِس غٲیلاتو یا باقٕے یِم زن مُصیبت أکِس انسانس زندگی منٛز چھِ یِوان، أمِس چھُ اللہ تعالیٰ یِمن مُصیبتن نِش تہِ دوٗر تھاوان۔ اس لیے مُسلمانو، ؤلِو کرو توبہٕ از دربارِ حضرتِ اللہ جل شانہ جل ذکرہ، ان شاء اللہ تعالیٰ أسۍ سٲری گژھو کامیاب و کامران۔ باقٕے والسلام۔